Rivers are under immense pressure due to the various kinds of natural and anthropogenic activities, among which indiscriminate extraction of construction grade sand and stone are the major factor. The illegal mining and mining in the areas where inhabitants are very close to riverbeds have long-lasting effects. It affects health, physical process, and different functions of rivers, degradation of aquatic and terrestrial biodiversity. یہ اس آباد زمین بالکل آباد زمین یہ گاشتر واشتر کیت کور سہلاب پھان بہن کور نمو ڈوز یہ ڈوز والو دپان اتن مزہ کس کتھ کھوڑ تک من مران لکھنا اور دلیل اور ٹرانچن مز ٹرانچ یہ دھی ڈوزر والے تمن مزہ گھن پہ یل وتھ آئے اس رکن گئی تل گو کھور نیزو پہ پھٹن تھی مزہ اس پرابلم یہ کہ سر امدارس یہ ہسا نیچرل رسورسز ضروری کہ اتھ حق لکن ہند مگر چونکہ اگر اس وچو پتمو دویو تری وریو پیٹھ پرتھ کان انٹری تو ایگزٹ پوائنٹ آو یمک بند کرنا اگر اس پلوامہ ڈسٹرکس کو نظر تراو تپر اس انٹری پوائنٹس امک تھرو پنجرن تھرو اچھن تھرو لاسی پورہ تم ساری ہسا یم سات تت اے ڈی سی اس شاہ فیصل تم ہسا کر تم ساری انٹری پوائنٹس کلوز تو باضابطہ اس تک ونکین ہکان کہیں تپر الیگل مائننگ کرتھ اور آپ خود بھی دے سکتے ہو صرف ہسا صرف یہ انٹری پوائنٹ یپر ونکین گاڑی یور تو الیگل مائننگ کر ڈسپائٹ اے بلینکٹ بین آن ایکسٹریکشن آف سمال منرلز الیگل مائننگ گوز انچیکڈ ان سگن ایریا اے سمال ہیملٹ ان ساؤتھ کشمیر شوپیان ڈسٹرکٹ دا ڈیمیجنگ آف بینکس وڈ انکریز فلڈ تھریٹس ان دا ایریا According to Rising Kashmir report, District Mineral Officer, Geology and Mining Department for Shopian, Sohail Ahmed said, all extraction from Rambiara is illegal. They need support from common masses and police to curb this menace. اعلیٰ حکامن تین گھن چاہے سہ کنسرن تحصیلدار استن چاہے سہ کنسرن ڈی سی استن یا سہ کنسرن مائننگ آفسر استن اس ہسا ترائے تمن برونٹھ کن پنی شکایت تو اس ہسا گڈنک افیکٹ یم اس الیگل مائننگ ہن سہ ہسا تھی وچھو اس باغ چھ اس یپر یہ ہسا اس اس کیش اکانمی اس مین اکانمی یم گام چھ یم ہسا چھ گڈنک افیکٹ امس گھن اگر ہسا الیگل مائننگ رکاونہ آئی نہ کی اس ہسا آبک رخ سہ ہسا ہیکہ یمو باغو کن یت تو یم باغ ہسا ہیکن اک وقت سیلاب سی تباہ گژھ زٕ ساس کاہ پٮ۪ٹھ وُنیُک تام ہسا گٔے نو جان ییٚمہِ آر کہِ وجہ سۭتۍ کینٛہہ گٔے پنٕنۍ ٹِپر ہیٚتھ کینٛہہ ٲسۍ یتھ آرس پار کران کران ہسا گٔے مےٚ چھُ یاد ییٚلہِ أسۍ پران ٲسۍ أسۍ ٲسۍ پُلوامہ تران أسۍ ٲسۍ ہٮ۪کان دہن منٹن منٛز اپور دٔرِتھ مگر وُنکیٚن راتھ تہِ ٲسۍ أسۍ ہٮ۪کان یہِ اپور دٔرِتھ مگر وُنکیٚن یُس یِمو تبٲہی یتھ آرس منٛز الیٖگل مایننگ سۭتۍ کٔرٕن وُنکیٚن ہیٚکہِ نہٕ انسان دُہکِس یتھ تابناکس منٛز تہِ ہیٚکہِ نہٕ سُہ اپور پار تِم 30 ؤری گٔے یتھ منٛز یہِ مایننگ گژھان چوٗنٛکہِ تمہِ دۄہ اوس امِچ اِنٹینسٹی ٲس واریاہ کم تِکیازِ باقٕے اینٹری پوینٹس ہسا ٲسۍ یا ڈِگِنگ باے ہینڈ اوس گژھان مگر چوٗنٛکہِ پٔتِم 4-5 ؤری ہسا پٮ۪ٹھ ییٚمہِ پتہٕ باقٕے اینٹری پوینٹس باقین ڈسٹرکن منٛز مایننگ بنٛد گٔے سٲری ڈسٹرک ہسا چھِ وُنکیٚن چاہے سُہ کُلگام ڈسٹرک چھُ چاہے پُلوامہ ڈسٹرک چھُ چاہے اسلام آباد ڈسٹرک چھُ اِوٕن فرام بارہمولہ پٮ۪ٹھ چھِ یِوان تِم ہسا چھِ یپٲرۍ یِوان یُس زن اعلیٰ حکامن تام اسہِ پنٕنۍ یِم گُزٲرشات واتنایہِ 2013 منٛز 2015 منٛز 2016 منٛز لِٹٕل بِٹ کوٚر تِمو ایٚکشن مطلب تِمو کٔرۍ کینٛہہ جے سی بیز کٔرۍ تِمو سیٖز مگر آفٹر شارٹ پیٖریڈ آف ٹایم وِد اِن منتھٕز آر ناٹ وِد اِن منتھٕز بٹ اِٹ اِز آفٹر اےٚ ویٖک تِم ہسا کٔرۍ پنٕنۍ تِم جے سی بی یعنی تِم کٔرۍ تِمو یلہٕ ترٛاونٲے کینٛہہ اس لیے اسہِ چھِ تُہنٛدۍ بذریعہ تُہنٛدِ کہِ أسۍ چھِ اعلیٰ حکامن تام یِہے اپیٖل یِہے گُزٲرِش واتناونٕچ کوٗشِش کران کہِ جلد از جلد کرن یہِ اِلیٖگل مایننگ بنٛد اگر نہٕ یہِ اِلیٖگل مایننگ بنٛد گٔے یِم ہسا وُنیُک تام جان زایہِ گٔے تمیُک قصوٗروار تہِ چھِ تِمے مایننگ آفِسر ٲسۍ تن چاہے سُہ ڈی سی شوپین ٲسۍ تن چاہے سُہ کنسرنٕڈ تحصیٖلدار ٲسۍ تحصیٖلدار چِترا گام ٲسۍ تن